تَتہِ نہ چھُنہٕ چلان یہِ۔ پتہٕ گژھِ صُبحٲے پگہٲے چکرن۔ اَدٕ بہٕ آیَس کَمہِ تام آشہِ، مےٚ ٲس کَتھ رژھ اَکھ کَرٕنۍ۔ ییٚتہِ اوس مےٚ ٹٮ۪نشَنٕے یوت، تہٕ بیٚیہِ یہِ پٔزراس۔ وُنہِ حظ چھُ مےٚ لالہٕ رِشتہٕ کَرنُے۔ یہِ ہا گوٚو حالہ وٕنکٮ۪س۔ بہٕ چھَس دَپان، پَتہٕ کیٛاہ کَرِ مےٚ تَتہِ یہِ؟ ہتے چٲنۍ۔ اہنہِ، یہِ چھا رِشتہٕ تٔمِس تام کِنہٕ ژےٚ تام چھُ؟ مےٚ وَن تَے، رِشتہٕ ییٚلہِ ژٕ تٔمِس آنکار کَرَکھ، بہٕ کَرٕ، گوٚو تیٚلہِ گژھِ رِشتہٕ۔ تٔمۍ سُنٛد وَنُن کیٛاہ گٔے؟ پَلو تہِ بدلٲے۔ مےٚ چھُنہٕ تران فِکرِ، لالس کیٛازِ گوٚو ژیر؟ ہاں، پکان آسہِ۔ گۄڈٕ پیٚیَم کتھ اکھ یاد۔ زَنہِ ہِنٛدِ سۭتۍ چھِ گرس آسان شوٗب۔ پٮ۪ٹھٕ اوسُم لالہٕ وَنان اوترَے، ہتا شیر یارا، بہٕ ہا چھُس سونٛچان بہٕ کَرَے ژےٚ رِشتہٕ۔ ہتا لالا، ژےٚ ہا ٲسی مےٚ ووٚنمُت، اَدٕ کیٛاہ بہٕ کَرٕ رِشتہٕ۔ مگر مےٚ نہ چھُنہٕ دٮ۪ماغ منٛز سنہٕ نیران۔ پٮ۪ٹھٕ وٕچھ سنہن کَمہِ آیہِ ووٚن مےٚ۔ مےٚ چھِ یہِ پیٚتٕر یِوان گرٕ۔ ہتے سنہٕ، شیریارنہِ دٮ۪ماغ منٛز نے نیران نہٕ۔ ژٕ وَن تہٕ اَمہِ کھۄتہٕ اَپُز۔ شیریارس کَتے بیٚہہِ؟ واے خۄدایا، کڑکھ نہ کانٛہہ وَتھ۔ سنہس نہ گژھِ نہٕ پیٚتٕر رِشتس یُن۔ نتہٕ نہ ژَلہِ نہٕ یہِ داغ مےٚ عمرِ۔ مےٚ روزِ یہِ دُکھ۔ خٲر، بہٕ رَنَے بَتہٕ ییٖتِس کالَس۔ پھیران کیٛاہ سا چھُ مےٚ؟ أمۍ سنا گوٚبرِ کوٚر مےٚ راتھ بے عزتی۔ پَزِ نہٕ تَمہِ آیہِ بے عزتی کَرٕنۍ کینٛہہ۔ شہریارا۔ ہتا لالا۔ ییٚتہِ کیٛاہ مُشکا ہیوٗ کیٛاہ تامَتھ؟ ہتا لالا، کیٛاہ وَنَے؟ تَلہ گۄڈٕ رَٹ نوٚو۔ یِم ہا دِژے أکۍ ہُتٮ۪تھ۔ اَدٕ گژھ گرِ کھیٚیِو۔ یا اَنیم کۄکَر پوٗت اَکھ۔ اچھا۔ یِہوٚے اوسُس رَنان۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ حظ گٔے ژیر؟ ہتا گوٚبرٕ، کامہِ رژھا ٲسٕم، تَوَے گوٚم ژیر۔ اَدا پَکہٕ بِہِو۔ بِہِو، بِہِو، پَکہٕ بِہِو۔ راتس چھنہٕ مےٚ نِندرِ زۄلہِ تہِ کٔرمٕژ۔ وٕچھ، أمۍ ٹٲٹھۍ کِتھ پٲٹھۍ کٔر مےٚ أمۍ لالس تھی بے عزتی۔ ہتا ٹاٹھہِ، اگر ژٕ مےٚ ونان اوسُکھ کوٗر کوٗر، ژےٚ نہ پزِہی نہٕ لالس تھی مےٚ بے عزتی کرٕنۍ۔ امہِ چانہِ بے عزتی سۭتۍ لوٚگ مےٚ دِلس زخم۔ یہِ داغ نہ ژَلی نہٕ۔ کوتاہ عزت تہٕ احترام ٲسے کران، مگر أمِس لالس تھی پوٚلُتھ ژےٚ مےٚ عزتٕے۔ کیٛاہ آسہِ پننہِ جایہِ لالہٕ سونٛچان؟ سونٛچان چھُس أمِس سنا کورِ ہُنٛد۔ کِتھ کٔنۍ آو أمِس یہِ راتھ یہِ پیٚتٕر پیش؟ بقایاتھٕے تھوونَس نہٕ کِہیٖنۍ۔ بہٕ اوسُس دَپان، کِتھ کٔنۍ وۄتھٕ بہٕ ییٚتٮ۪تھ وۄنۍ تھوٚد؟ راتہٕ کٮ۪ن ژورَن پَہرَن اوسُس وۄنۍ أتھۍ سۭتۍ یی سونٛچان، کیٛاہ وَنہِ أمِس سنا کورِ؟ یہِ گوٚو وٕنکٮ۪س حال۔ ییٚلہِ وۄنۍ پگاہ أمِس رِشتَس منٛز نِیہِ، او، تیٚلہِ نے چھَنہٕ کَتھَے۔ تیٚلہِ کیٛاہ وٕچھِ أمِس پَتہٕ تَتہِ؟ یہِ نے آسہِ تٔمِس، او، لاینہٕ وغٲر کَتھَے کَران۔ ہو، ہو، ہو۔ چھُنہ صلاح، بہٕ کرٕ أمِس فون، بہٕ وٕچھٕ شٮ۪نٛگتہِ چھا کِنہٕ تھوٚد ؤژھ۔ ہیلو۔ آ، ٹھیٖک حظ چھُس۔ کَتہِ بیٖٹھُکھ ژٕ اَتہِ؟ رٮ۪تھا چھے اَتہِ بِہُن؟ احساس چھُنہٕ گژھان، گرِ چھُ خاندار کُنسٕے زٔنِس۔ ژےٚ چھُنہٕ گرٕ زَنہِ کُنے۔ تیٚلہِ بیٚہکھ ییٖتِس ٹایمَس۔ ہاں، یہِ کَتھ چھَکھ مٔدرِ کَتھ کران؟ وۄنۍ یہِ حظ، تھوڑا بہت گژھِ نا پننِس پانَس سام ہیٚنۍ۔ گرِ چھُ کُنسٕے زٔنِس مرد۔ نہ، دٔستی۔ اصلی چھِ وٕنکیٚنَس شرافتس ناجٲیز فٲیدٕ بیٛاکھ تُلان۔ بوٗزُم، واتو دٔستی پہم۔ أمِس سۄنرِس نِش چھُ گژھُن۔ اچھا، اچھا، بیٚہہ رۄبَس حوالہٕ۔ بہٕ چھُس وَنان کَمہِ آیہِ چھےٚ۔ اَسے اَسے چھِ وَنان، مےٚ پھٕٹان اَکھ زٕ دۄہ۔ احساس نہٕ، کانٛہہ چیٖز نہٕ، خیالٕے نہٕ۔ خٲر، یِمَن چھےٚ ہِشی کَتھا، مےٚ چھےٚ پانَس کٲم، بہٕ یِمہٕ اورَے پھیٖرِتھ۔ یا رب العالمین، ہے خۄدایا۔ ژےٚ چیوٚتھا چاے دام؟ اہن، چاے دام واے دام ہا چیوٚو مےٚ تہٕ تُل ژٕ یہِ تھوٚد تہٕ بہٕ نیرٕ، مےٚ گوٚو ژیر۔ ژوٚٹ کھیٚیتھ نا ژےٚ؟ اہن گوٚبرا، مےٚ کھیٚیہِ ژوٚٹ تہٕ اکھتُے چھےٚ چٲنۍ ژوٚٹ تھٲومٕژ تٔتی۔ اچھا۔ تہٕ وَلہٕ بیٚہہ ژٕ، مےٚ گٔے ژیر۔ بہٕ اوسُس یی سونٛچان، ژٕ کر یِکھ اورٕ تہٕ ژٕ بیٚہکھ۔ ہتا لالا، تۭر ہا ٲسٕے صُبحٲے، پگاہ ہا چھُ ہتا گوٚبرا، یہِ چھِ آسان ذِمہٕ دٲری۔ اہن، وۄنۍ کامہِ دۄہ تہِ نَے کرو تہٕ کرو کیٛاہ؟ بیٚہہ ژٕ تہٕ بہٕ نیرَے۔ اچھا، بیٚہہ ژٕ؟ بیٚہہ رۄبَس حوالہٕ۔ ہتا لالا، چون ہا چھُم سَکھ پھیران۔ کۄکر بانگے ہا چھُکھ ژٕ نیران موٚزوٗرۍ دۄہ کرنہِ۔ وۄنۍ یِمے بیٚہہ گرِ، وۄنۍ کریٚم خۄدایَن سبب۔ مگر ژٕ نہ چھُکھ مےٚ تِتہِ مانان، کۭژاہ فِکر چھے ژےٚ میٲنۍ۔ بڑٕ افسوٗس چھُ مےٚ أمِس ٹٲٹھۍ سُنٛد۔ شہریار، أمۍ سٕے ووٚن مےٚ اوترٕ مےٚ کٔرۍ زِ نہٕ فون۔ یہِ کیٛازِ مےٚ فون کران؟ شہریار۔ تُل تٔمۍ ما سنا فون؟ اما خٲرٕے چھا؟ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ سنا، ٹھیٖک چھُوا؟ دُعا۔ ژےٚ مےٚ ووٚنُے اوترٕ مےٚ کٔرۍ زِ نہٕ فون۔ ہتے سنا، ژےٚ وَنان چھِ فون مہٕ کر، مگر دِل نہ چھُنہٕ مانان۔ اوہو، کیٛاہ دِل چھُنہٕ مانان؟ وٕچھ، ژےٚ ووٚنُے مےٚ اوترٕ تہِ، مےٚ ہا کوٚرُکھ وۄنۍ۔ سنا، مےٚ ٲس ژےٚ سۭتۍ کَتھِ رَژھ اَکھ کَرٕنۍ، مےٚ نہ چھُنہٕ یہِ بوزُن۔ کۄس کَتھ چھے ژےٚ کَرٕنۍ؟ وَن فونَس پٮ۪ٹھ۔ پٔرسنل کَتھ چھَم ژےٚ سۭتۍ کَرٕنۍ، پٔرسنل کَتھ چھَم ژےٚ سۭتۍ کَرٕنۍ۔ بس اَکہِ لَٹہِ سَمکھ مےٚ وۄنۍ۔ سنا، مہربٲنی۔ مگر میانہِ موٗجوٗب کینٛہہ ٹایم، سنا۔ کَتھ پٮ۪ٹھ سنا؟ وَلہٕ کینٛہہ چھُنہٕ، کَر لوکیشن سینڈ تہٕ بہٕ یِمہٕ۔ شُکریہ، بہٕ کَرے لوکیشن سینڈ تہٕ جلدی وٲتۍ زِ۔ ٹھیٖک چھُ۔ یا۔ سنا گوٚبرِ کٔر مےٚ بے عزتی۔ پَزِ نہٕ مےٚ اَمہِ آیہِ بے عزتی أمِس کَرٕنۍ کینٛہہ۔ سَخ چھُم پھیران۔ أمِس گوٚو میون مُشکِل یہِ وَنُن۔ مگر أکِس کورِ مٲلِس پَزِ نہٕ ژیٖرۍ گرٕ یُن کینٛہہ۔ یہِ ٲسۍتَن اَمہِ کھۄتہٕ بیٛاکھ چھُ کَران بدلٕے کَتھا اَتھ۔ خٲر، أمۍ سُلہٕ کاکَن تہِ وَنیٛاو، یَپٲرۍ دِزِ نظرا، کیٛازِ گاسہٕ واسہٕ چھُ اَتہِ دربٕدرٕے، تَتھ ما پیٚیہِ تھَنہٕ وۄنۍ بۄنہٕ وۄنہٕ کٔرِتھ تہٕ بہٕ یِمہٕ گۄڈٕ اورَے نظرا دِتھ۔ یا رب العالمین۔ چھِ وَنان؟ خبر نوٚم وَچہِ تہِ آسَن ہۄچھمَژ۔ ہتا شیریار، بہٕ تہِ نہ یِمہٕ ہاے نہٕ ژےٚ مِلنہِ، مگر یَنہٕ پٮ۪ٹھ أسۍ اوترٕ سَمکھے، مےٚ نہ چھَنہٕ پانَس پَے مےٚ کیٛاہ گوٚو تَنہٕ پٮ۪ٹھ۔ نَتہٕ نہ یِمہٕ ہاے نہٕ بہٕ ژےٚ مِلنہِ۔ السلام علیکم۔ وعلیکم السلام۔ ثنا کوریا وارے؟ آ، اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ؟ ژٕ چھُکھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تَلہ یَتھ دِ نظرِ نا۔ یہِ کیٛاہ چھُتھ لالا آز ڈٲلۍ أنمٕژ مےٚ؟ ہتا کورِ، مےٚ اَنیٛاے یہِ پننہِ دِل رضٲیی موٗجوٗب، ژٕ دِ اَتھ نظرا کیُتھ چھُ کیٛاہ چھُ۔ اوہ، اوہ، آز حظ چھُ مےٚ لالن اوٚنمُت سوٗٹ۔ ہتا لالا، ژےٚ کوٚت اَنیوُتھ مےٚ یہِ؟ ژےٚ پانس چھے سختی، پانس أنۍ زِ ہا کینٛہہ، پانسٕے أنۍ زِ ہا کینٛہہ، ژےٚ سختی چھے، ژےٚ ہا چھُ یورکُے ضوٚرتھ۔ ہتا ثنا کورِ، مےٚ وَن تہٕ ژٕ اکھ کتھ، ژٕ چھُکھا اکھ تہٕ بہٕ چھُس بیٛاکھ؟ نا لالا۔ ژٕ چھُکھ نا مےٚ دِل جِگرُک خوٗن؟ اہن لالا، مےٚ اَدٕ ژٕ کیٛازِ چھُکھ وَنان ژٕ أنۍ زِ ہے پانس تہٕ مےٚ اوس نہٕ ضروٗری کینٛہہ؟ ژٕ چھُکھ آفسَس منٛز گژھان، توٚتَتھ چھُ اکھ بیٛاکھ یِوان۔ اہن مےٚ وَن گوٚبرا، چٲنۍ شوٗب گوٚو نا میٛٲنۍ شوٗب، ژٕ ہا گژھٕ ہا آسُن شوٗبہِ دار۔ سۄ چھِ میٛٲنۍ شان۔ ہتہٕ لالا، ووٚنمَے زُو یِمَن چانٮ۪ن کَتھَن۔ یِتھَے پٲٹھۍ ٲسٕم پَنٕنۍ موج وَنان، یِہوٚے فِکر ٲسٕس میٛٲنۍ آسان۔ ووٚنمَے زُو، یہِ نَے چھُنہٕ حق وق کینٛہہ۔ یہِ ہا چھُ أکِس مٲلِس فرض آسان کورِ پٮ۪ٹھ۔ بہٕ چھُسے نا ژےٚ مٲلِس بجان، مےٚ لٲجی نا ژےٚ مول تہِ تہٕ موج تہِ۔ ژٕ کیٛازِ چھَکھ یِم کَتھٕ وَنان؟ ووٚنمَے زُو، مےٚ ژٕ لۄکٹہِ پٮ۪ٹھ رٔچھمَکھ نا۔ اہن لالا، مےٚ حظ چھُ اَدٕ مےٚ چھُنا فرض یہِ۔ ژےٚ ہا لٲجِتھ مےٚ موج لۄکٹہِ پٮ۪ٹھٕے۔ مےٚ حظ چھُ سُلے واتُن۔ یہِ ہا تھٲیزِ میٲنِس کمرس منٛز تہٕ بہٕ نیرے۔ بہٕ یِمے اورٕ لیٹٕے پہمتھ آزٕ۔ تہٕ بہٕ ہا نیرے، رَٹو۔ یہِ ہا کھٲلزِ ژٕ میٲنِس کُٹھِس منٛز، مےٚ حظ چھِ یِم فون کَرٕنۍ۔ وۄتھ ژےٚ ووٚنمَس۔ پَکھ سا گوٚبُر۔ وَل سا، اورٕ ییٖزِ مگر فِکرِ سان۔ پَکھ سا گوٚبُر۔ بہٕ یِمے لالا اورَے پھیٖرِتھ، ہا، چاے چھِ یِم وۄتھ دِژ گرٛٮ۪کھ تہٕ چیٚیہِ۔ کینٛہہ چھُنہٕ پَرواے تہٕ نیر یہِ ژٕ دٔستی دٔستی ییٖزِ مگر اورٕ۔